قسمت کیٛاہ گوٚو ییٚلہِ نہٕ ژےٚ بَنیے، اَدٕ ژےٚ بَنیے میون ہیوٗ۔ ناٹہِ پھوٚل کیٛاہ گوٚو ییٚلہِ نہٕ ژےٚ بَنیے، اَدٕ ژےٚ بَنیے میون ہیوٗ۔ پوٚژھ تہِ وَنہِ ژےٚ گرٛاو کٔریے، اَدٕ ژےٚ بَنیے میون ہیوٗ۔ سا کیٛاہ ہو؟ أسۍ لٔگۍ مُصیٖبتس۔ کرو تہٕ کرو کیٛاہ؟ گورمٮ۪نٛٹ تہِ آسہِ ہے پتھ، لوٗکھ تہِ آسہِ ہے پتھ۔ بہٕ چھُس وَنان، تَمہِ دۄہ اگر اَسہِ ریڈی میڈ کارٕے آسہِ ہے کوٚرمُت، 50 رۄپیَن ہُنٛد پینٹ کٕناو 200۔ وَننَس تہِ اوس نہٕ کٕہٕنۍ۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن مےٚ، ژٕ کَتہِ اوسُکھ اوترٕ پٮ۪ٹھ؟ دُکانٕے اوس بنٛد تھوٚومُت ژےٚ۔ یورٕ کیٛاہ کرنہِ یِوان؟ مالٕے بَنیو نہٕ۔ ہتا یارٕ، پریشان کوٚرتَس بہٕ ژےٚ۔ ہے، کیٛاہ؟ وَن، وَن، وَنُن کیٛاہ چھُ؟ ہتا آز اوس مےٚ ہَتہٕ کھٮ۪وان ہاکہٕ کوٗرِ کھٔتۍ ماجہِ أنٛدرٕ۔ آ، سا چھُ باسان چانہِ دَنٛدو تَلَے۔ دَنٛدَن منٛز ہا چھِ وُنہِ ہاکھ۔ ہے، ژٕ وَن تہٕ مےٚ، ہے، ژےٚ کیٛاہ پھُٹرٲومٕژ دَنٛد؟ ماجہِ أنٛدرٕ کَرَس پٔنٛزۍ۔ ژٕ وَن مےٚ ناو تٔمۍ سُنٛد۔ ہتا ترٛاو شرٛاکھ پَتھر، گۄڈٕ ترٛاو شرٛاکھ پَتھر یارٕ، کھٔسۍ نہٕ موٚکُر گژھکھ۔ وۄنۍ کھسکھ شوٹَس ناوَس۔ ہتا ژےٚ کیٛاہ وَنہِ، آے پھٔلۍ کھٲلمٕتۍ کٔمۍ تامَتھ۔ ہتا ژھۄپہٕ کر، ژھۄپہٕ یارٕ، گام بوزناو۔ ہتا یارٕ، تُہۍ یِم گرِ ہا گاو چٮ۪وان چٮ۪وان لَتھ۔ تَوَے لوٚگُم۔ ژھۄپہٕ کر، ژھۄپہٕ۔ ہتا پریشان کریو تَتھ۔ وۄنۍ وَن تہٕ نیُن کیٛاہ چھُے؟ ژٕ کر کٲم، ماجہِ أنٛدرٕ اَتہِ تھاو تہٕ ماز چھٹانگا صاف صاف۔ چھٹانگا، چھٹانگا۔ اَوا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ییٖتِس مازَس کیٛاہ کٔرِو تُہۍ؟ تۄہہِ ما چھُو خانٛدر؟ ہے، رَٹُن یارٕ۔ ہے، بہٕ کیٛاہ کھٮ۪نہٕ وول چھُس نا یارٕ؟ کھٮ۪مہٕ وا؟ توٚتام ما چھِ کَتھ صحیح، مگر یوٗتاہ ماز چھٹان، یہِ چھا کَم بَلاے؟ یہِ گژھِ خراب یہِ زیادٕ ماز۔ کھٮ۪مہٕ وا، أنِو نا، اورٕ تھاو فرٛجَس منٛز۔ ہتا بہٕ چھُس وَنان، فرٛجَس منٛز تہِ کۭژاہ بَلاے واتہِ؟ اَہَن، ماز چھٹان، فرٛج تہِ کوٗتاہ کَرِ برداش؟ اَہَن، فرٛجَس منٛز۔ مگر مےٚ نا چھِنہٕ لِفاف کِہیٖنۍ، یوٗتاہ بَلاے کَتہِ اَنَے بہٕ ژےٚ؟ ہے، لٲگے۔ اَنہٕ، اَنہٕ۔ کَرٕ ژےٚ بہٕ بَژنَے دَنٛد پھٕٹرٲیِتھ، بیٚیہِ چھُکھ کران یی، نیر دَفا ییٚتٮ۪تھ۔ چھٹان چھُس کران چھٹان، نیر دَفا۔ ہے، رَٹُن یارٕ۔ وۄنۍ دِکھ نا تیٚلہِ کِہیٖنۍ تہِ۔ ہے، کیٛاہ دِمَے؟ چھٹان چھا ماز، چھٹان چھا کٕنان یارٕ؟ بہٕ ژھٕنَے شرٛاکہِ دَب، اَکھ دَنٛد تھاوَے نہٕ، بیٚیہِ چھُکھ کران یی۔ ہے، رَٹُن یارٕ، رَٹُن یارٕ۔ گژھ دَفا ییٚتٮ۪تھ۔ یی۔ ہے، بہٕ چھُس وَنان، کٕم خریٖدار آے مےٚ؟ اگر مےٚ یِتھی خریٖدار یِن، اَسہِ کیٛاہ بَنان کھیٛاناوِ سحر؟ السلام علیکم۔ وعلیکم السلام۔ گنہٕ کاک چھا ٹھیٖک؟ اہن ٹھیٖک پٲٹھۍ۔ صحت چھُ ٹھیٖک؟ اہن ٹھیٖک ہا چھُ۔ ژٕ کَتہِ غٲبٕے، نوٚنُے نہٕ؟ ہتا ییٚتہِ کیٛاہ کَرٕ ہا؟ ماز یہِ نا اوسُم نہٕ بَنان۔ اچھا، وۄنۍ بَنیٛا ماز؟ ہتا وۄنۍ آو وٕچھُم أتی کیٛاہ کَٹہٕ بَرکھنٛڈ۔ اچھا۔ یِہوٚے مورُم وۄنۍ آز دُکانَس۔ ہے، اوترٕ پٮ۪ٹھ اوسُس ژھانٛڈان، غٲبٕے اوسُکھ۔ آز کَرے رۄپیَن فان، آز دِمَے ماز واریاہ۔ آ، شاید چھِ آز ناٹہِ پھٔلیُک ٹَکھ پیوٚمُت۔ زبردست ٹَکھ، اَتہِ ہا 30 رۄپیَن ماز۔ 30 رۄپیَن؟ ہے، اَہَن، اَدٕ کیٛاہ؟ ہے۔ بیٚیہِ کٔرۍ زِ اَکھ چیٖز کٲم، نہ موچہِ ووچہِ ترٛاوَکھ۔ اَپو، 30 رۄپیَن بیٚیہِ نہٕ موچہِ۔ اَدٕ کیٛاہ؟ ہے، ژٕ ما چھُکھ آمُت مرگُزار کِنہٕ؟ ہے، ژٕ کیٛاہ گٔے؟ ہے، تھاو ماز ژھۄپہٕ کٔرِتھ، ہے، مرگُزار پٮ۪ٹھ آیا میٛٲنۍ دُشمن۔ ہے، تھاو، وَنان کیٛاہ چھُکھ؟ یہِ چھے تھٲومٕژ یِتھ پٲٹھۍ ہور۔ وَنان چھُکھ 30 رۄپیَن ماز، ہتا شیو کَرَن واریاہ زیادٕ یِوان، 70 رۄپیہِ شیو کَرَن۔ ہے، تِم ہیٚیہِ نہٕ 100 رۄپیہِ، مےٚ تھاو 30 رۄپیَن ماز، مےٚ کیٛاہ تَتھ سۭتۍ تِم کۭتِس ہٮ۪ن؟ ہتا، ژےٚ چھی نا پَیی ماز کوٚت ووت؟ 450 رۄپیہِ۔ ہتا کر ژھۄپہٕ، اَسہِ حظ چھِ 600 بَنان ماز، ژٕ یہِ 450 رۄپیہِ۔ ہے، بہٕ ترٛاوَے بیٚیہِ چھِ یہِ 30 رۄپیَن، 30 رۄپیَن اَکھ ماز اَنہِ، یوٚتام یی نہٕ 30 رۄپیَن موچہِ یارٕ۔ ہے، اَتھ ما چھِ مےٚ باسان، مےٚ گردن ژٔٹِتھ، اَتھ کَتھ پٮ۪ٹھ چھِ مےٚ مان ژٕ؟ ژےٚ چھی نا پَتہ پوٗچ کٔمِس چھِ وَنان؟ کیٛاہ؟ ہتا یارٕ، خاشا نِمَے کٔرِتھ، بَڑٕ ماز ریٹَس منٛز ہا کٕنَکھ۔ ہے، بہٕ ترٛاوَے ہَتھ کَرِ وٕنہِ، یہِ چھُنا میٛٲنۍ پَتہٕ ژٕ کٔمِس سۭتۍ چھُکھ کَتھ کَران؟ ہے، کَتھٕ ترٛاوناوَکھ ہَتھ کَرِ۔ 30 رۄپیَن ماز ژھۄپہٕ کٔرِتھ۔ ہے، 30 رۄپیَن ہا چھُنہٕ پَرمانٕے آسان، ہے، 30 رۄپیَن کیٛاہ مانَکھ؟ مےٚ چھُ 30ٕے نیُن۔ ہتا، 30 رۄپیَن ہا چھُ اِنسان کیٛاہ مازَس بُتھ وٕچھنَس لَوان۔ ہے، تھاوُن چھُ۔ ہتا، کیٛاہ تھاو کیٛاہ؟ یو تھاو کیٛاہ؟ ہے، موڈ کوٚرُس بہٕ، ہے، مَنوٗس کیٛاہ تھام۔ الے، بٔلی 30 رۄپیَن کھیٚیِوٕ ناٹہٕ، ناٹہٕ ہِنٛدیو۔ 30 رۄپیَن کھیٚیِوٕ ناٹہٕ۔ ماز تہِ مۄکلہِ۔ مےٚ باسان، وۄنۍ ووتو غلطانٕے۔ خۄدایا، وۄنۍ ہا کٔرۍزِ برکت۔ آز ہا درٛاس واریاہ کٲلۍ دُکانَس۔ یِم گٔے 9000۔ کَٹھ آو 10,000۔ موٗلَس چھِ 1000 رۄپیہِ گاٹھ۔ خلقن کیٛاہ؟ خلق کرن کَتھٕ، مازَس ووت، ناٹہٕ کھےٚ۔ اچھا پانَے، پَکھ سا، نیر سا گرے۔ السلام علیکم۔ وعلیکم السلام۔ گنہٕ پوٗت چھا ٹھیٖک پٲٹھۍ؟ اہن ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ چھا وۄنۍ؟ نہ، کڑان ہا غریٖبی دۄہ۔ کیٛاہ نوٚنُے چھُکھ نہٕ آسان کُنہِ؟ ہتا نوٚن کیٛاہ آسہٕ؟ مالٕے چھُنہٕ تہٕ یِمہٕ ہا کیٛاہ دُکانَس؟ ہے، آز کَتہِ یور تیٚلہِ؟ ہتا یا بَنیو صُبحٲے کَٹہٕ بَرا اَکھ۔ سُے ترٛووُم وانَس، سُہ مۄکلیوم صُبحٲے۔ 1 کِلوٗ تُلو مےٚ تہِ۔ ہتا 1 کِلوٗ کَتھ تُلہٕ؟ سُہ ہا مۄکلیوم، وۄنۍ ہے تھاوَے تہٕ تھاوَے کیٛاہ؟ مےٚ باسان، 10-15 دۄہن تھاوٕ بہٕ بیٚیہِ دُکانٕے بنٛد۔ ییٚلہِ نہٕ کَٹھٕے بَنے، یَپٲرۍ چھِ بٔلۍ پٮ۪وان کِرایا بَرٕنۍ۔ ہتا کَٹہٕ گٲڑۍ ہا تہِ وٲژمٕژ ٲدۍ۔ غلام حسنَس۔ ہتا کیٛاہ چھُکھ وَنان؟ ماجہِ ہِنٛدۍ درٛاے کَتھ گٲڑۍ، اَکھ گٲڑۍ ییٚلہِ تُہۍ مٲنِو۔ مےٚ باسان، تیٚلہِ ہٮ۪مو بہٕ تٔمِس کارٕ جورا۔ آ، اَصٕل ہے گژھِ، اَکھ چھُ وٕنکیٚنَس میون تہِ۔ خۄدایَس پَتھ۔ بشیٖر احمد، سُہ گٔے کَران أتی۔ خۄدایَس پَتھ، ہے، تیٚلہِ نیرٕ بہٕ اورَے، مےٚ باسان پانَے کَتھٕے۔ ہے کٹا، آز ہا چھُکھ سٮ۪ٹھاہ خۄش۔ ژٕ وَنتا مےٚ، ژٕ کَتھ پٮ۪ٹھ یوٗتاہ خۄش؟ ہے غبی، خۄش نہٕ تے آس تہٕ اَدٕ کیٛاہ آس؟ پٔتمیو دۄیو ؤریو پٮ۪ٹھے چھِ خوشی تہٕ خوشی، خوشی تہٕ خوشی۔ أکِس ؤریَس اوس لاک ڈاوُن تہٕ کورونا وایرس۔ دُکان ٲسۍ بنٛد، أسۍ بچے اَتھن پھۄکھ دِوان۔ یَتھ ؤریَس چھِ پُجن ہرتال۔ مان تہٕ ژٕ ڈبل خوشی۔ ہتا کٹا، ژےٚ پیٚیہِ أمِس گورنرس ہا دۄیہِ خٲر کرُن۔ أمۍ سٕنٛدے دۄیہِ خٲر ہا بچو۔ ہے اہن غبی، ہے ژٕ ہا چھکھ پوٚز ونان۔ ہے اگرے منسٹر راج آسہِ ہے نے، اَسہِ آسہِ ہے پرٛٮ۪تھ جلسس جلوٗسس منٛز رِستہٕ تہٕ گۄشتاب بناوان۔ سٲنۍ گانٛد نے آسہِ ہے نہٕ کُنہِ جایہِ۔ ہتا کٹا، وۄنۍ چھُ سہل، یُس یہِ دۄہ نیرِ اَسہِ، سُے ہا کڑو شونٛٹھ ہیوٗ۔ اہن مےٚ چھُ باسان، أسۍ کھٮ۪مو فی الحال گاسہٕ، أسۍ بچاوو پان۔ پکہٕ کٹا تیٚلہِ۔ او جیدا، او کوٚت گوٚکھ پھیہِ؟ او تیٖر حظ، تیٖر حظ، جلدی رٹکھٕ تیٖر۔ السلام علیکم۔ وعلیکم السلام۔ ہے غلام حسن گوٚوا تُہی؟ آ، أسی گٔے غلام حسن۔ ہتا مےٚ ٲسۍ کارٕ جورا نِنۍ۔ ہے، بنان نے۔ تَلہٕ أمِس کَٹَس کیٛاہ ریٹھا؟ أکۍ، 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 یُس یَپٲرۍ أمِس ہینٛگ چھِ۔ اچھا، یہِ لۄکُٹ ہیوٗ چھُ۔ آ، تَلہٕ أمِس کر تھپھ، تَلہٕ۔ تۄہہِ اَنو یوٗرۍ ہا۔ أکے ہینٛگلا، لۄکُٹ ہینٛگل، لۄکُٹ ہینٛگل۔ وَل سا، وَل سا، وَل سا، اَن سا یوٗرۍ۔ رٔٹِو حظ۔ شاباش۔ وٕچھ ماز کوٗتاہ چھُس۔ ژٕ وٕچھ حظ۔ آ، ماز۔ وٕچھ حظ کوٗتاہ چھُس۔ وزن چھُ جاے۔ وَن سا أمِس ریٹ۔ دَنٛد ما چھِس؟ ہے؟ ہا؟ ہے، یوٗت کیٛاہ ژٕ أمِس وٕچھان؟ ہتا، یہِ چھُنہ پٮ۪وان ضروٗری وٕچھُن۔ بٕڈٕ ما چھُ؟ ہے، یہِ حظ چھُ اوٚن کِنہٕ زَن خریٖدار تِم۔ کِنہٕ یہِ چھا وٕچھان بُرُش چھُ سُہ کٔرِتھ؟ ہتا، بُرُش نہ چھُس نہٕ وٕچھان کٔرِتھ۔ بہٕ ہا چھُس وَنان، دَنٛد چھِ ژےٚ پوٗرٕ کھٔتۍمٕتۍ۔ آ، نہ، ٹھیٖک۔ کیٛاہ چھُس؟ وَن سا أمِس ریٹ۔ ژٕ وَن سا مےٚ ٹھیکسٕے نِہا نہ۔ ہے، اَہَن، ٹھیکسٕے نِمہٕ۔ او، یہِ چھِ بَڑٕ تیز چیوٗن۔ نَتہٕ کیٛاہ، اَتھ کیٛاہ میٛٲنۍ پٲٹھۍ تیز۔ ہے، یہِ ما چھِ یہِ پیٖٹی پریڈ آسان کَران؟ نَتہٕ کیٛاہ؟ دورٕ آسان یِمَن پیٖٹی پریڈٕے چَلان۔ یہِ وَن تہٕ مےٚ، ییٚمِس کیٛاہ ریٹ؟ وۄنۍ وَن ژٕ مۄخصر یہِ ؤنۍ زِ۔ یہِ گژھِ 30,000۔ 30,000؟ چھٔلِتھ چھٔکِتھ نیرِ مازَس 10 کِلوٗ۔ ہتا کۄس کَتھ چھُکھ کَران؟ قۄربانَس چھا آسان کَرٕنۍ ماز ریٹ؟ یہِ ہسا شوقن آسان نیُن۔ ادا کیٛاہ چھُکھ وَنان قۄربان؟ ادا وُنہِ حظ چھِ قۄربان عیٖد حظ چھِ وُنہِ یارٕ ترٛےٚ رٮ۪تھ۔ مےٚ کیٛاہ چھُ قۄربان وُنہِ یہِ ہیوٚن؟ یارٕ بہٕ حظ چھُس پُج۔ تیٚلہِ ؤنی نا گۄڈٕ وَنُن۔ ادا یارٕ مےٚ کیٛاہ ڈٮ۪کس چھُ لیکِن بہٕ چھُس پُج۔ ژٕ وَن مےٚ، ژٕ وَن مۄخصر ریٹ کیٛاہ بَنہِ؟ ہے، اَکھتُے حظ چھُسَے بہٕ بشیٖر احمد۔ وَن تٔمِس ؤنۍ زِ میون۔ ہے، تٔمۍ سٕنٛدِ لحاظہٕ کَرَے بہٕ رۄپیہِ 5,000 کَم، 30,000 دِمَے مۄخصر، اگر نیُن چھُ ہے تیٚلہِ یارا، تِتھ پٲٹھۍ نہٕ کینٛہہ۔ مےٚ وَن ژٕ توٗلتھٕے، توٗلتھٕے وَن مےٚ، توٗلتھٕے کٔہۍ؟ زِندَے مازا؟ اَہَن، زِندٕ چھےٚ۔ 600 پیٚیی ژےٚ یہِ زِندَے۔ کیٛاہ چھُکھ وَنان یارٕ، 600؟ نَتہٕ؟ ہتا گورمٮ۪نٛٹ ریٹ آسہِ یارٕ 480، 450 چھِ یارٕ ماز کٕنُن مےٚ۔ ژٕ چھُکھ وَنان مےٚ زِندٕ؟ تیٚلہِ ہیٚیہِ زِ گورمٮ۪نٛٹسٕے، مےٚ نِش کَتھ آکھ تیٚلہِ؟ کَنہٕ ہے یارٕ، وَنان کیٛاہ چھُکھ یارٕ، وۄنۍ کَر یارٕ نرم گرم کینٛہہ، أسۍ تہِ گٔژھۍ بَچٕنۍ، ژٕ تہِ گوٚژھُکھ بَچُن۔ ہے، بہٕ چھُسے بشیٖر احمدُن لحاظ کران ژےٚ۔ 500 ہسا پیٚیی مۄخصر، اگر نیُن چھُے تہٕ نہِ، اگر نہٕ نیُن چھُے تیٚلہِ گژھِ ژٕ دفعہ۔ ہے یارٕ، وَنان کیٛاہ چھُکھ یارٕ؟ مےٚ چھِ 480 ماز کٕنُن، سُہ تہِ مٲرِتھ۔ ژٕ چھُکھ مےٚ زِندَے دِوان، پٮ۪ٹھٕ چھِ یہِ ٹھوٚل تہِ دِوان یارٕ۔ نہ چھِ احساس، نہ چھِ یارٕ کینٛہہ۔ ہے، سُہ تہِ کھوٚت سا مے، بہٕ کیٛاہ کَرے ژےٚ تَتھ؟ ژےٚ چھُے کٕنُن، بہٕ کیٛاہ کَرے تَتھ؟ ہتا یارٕ، تۄہہِ ہا کٔرِو اَسہِ پُج خراب، گورمٮ۪نٛٹ تہِ اَسے، لوٗکھ تہِ اَسے، کوٹ در تہِ اَسے، وۄنۍ کَرو تہٕ کَرو کیٛاہ أسۍ؟ ہتا اَسہِ ہسا چھِ خرچی بَلاے لَگان آز یِمَن، یِم تُلۍ مےٚ نیٚبرٕ وٕنی۔ ہے، توٚتام ہا گوٚو کَتھ صحیح۔ تَمیُک مطلب ہا کیٛاہ؟ سٲنِس عیالَس دِیِو یارٕ زَہر، گانٛدٕے گژھِ دفعہ۔ ژےٚ ہسا کٔرِتھ مےٚ مغزٕے پھینٛٹ، تہٕ نیر سا رَبَس حوالہٕ، مےٚ ہسا کوٚر کامہِ گٲنٛٹہٕ ضایع، نیر سا یَپٲرۍ، ہے، نیر سا یَپٲرۍ۔ آواز اورٕ۔ ییٚمۍ تہِ دیُت نہٕ کَتھ کِہیٖنۍ۔ وۄنۍ یہِ کَرو تہٕ کَرو کیٛاہ؟ مےٚ چھُ باسان بہٕ تھاوٕ دُکانٕے بنٛد۔ خلقن کیٛاہ؟ خلق کَران کَتھٕ۔ مازَس ووٚتھ 480، ییٚتہِ نہٕ اَسہِ 500 بَنان۔ ہے، بہٕ چھُس وَنان بہٕ أسۍ کٕنہٕ ہاو 400۔ مگر ییٚلہِ نہٕ اَسہِ بُتھے بَنیو، پَتَے گوٚو اَسہِ ماز درٛوٚگ۔ ہے، پانہ تھاو سا دُکانٕے بنٛد۔ بٔلۍ پریشٲنی آیہِ ییٚتہِ پٮ۪ٹھ ہور تام۔ ریٹا کیٛاہ؟ مےٚ بوٗز ووٚتھمُت چھُ ریٹس آز۔ ہتا ژےٚ کیٛاہ ووٚنُے ووٚتھمُت چھُ؟ تی ہا بوٗزُم۔ ہتا یار، اَسہِ حظ چھُنہٕ بنان پانس، ژٕ چھُکھ ییٚتہِ چھِ یِوان کھَلے، ووٚتھمُت چھُ، ووٚتھمُت چھُ۔ آز کرے رۄپین فون، آز دِمے واریاہ وۄنۍ ماز۔ کۭتِس چھِ تھاوُن یارٕ؟ 130 رۄپین۔ 30؟ के ठहाकों और सीख से भरे वीडियोस, ड्रामास, डांस, मस्ती, म्यूजिक, एंटरटेनमेंट और कॉमेडी से भरा कश्मीर का अपना YouTube channel Kashmiri comedy Kings. Subscribe now.